کیٛازِکہِ G20چ میٖٹِنٛگ چھِ چلان، تو ووٚنُکھ اَپٲرۍ چھِ VIP zone, تُہۍ نیٖرِو پیدل۔ ییٚتہِ چھِ تۄہہِ، ییٚتہِ کیٛاہ چھِ سرینگرس منٛز رٮ۪واج؟ رٮ۪واج کیٛاہ چھِ؟ یور اگر پوٚژھ یی نا دوٗریُک، تٔمِس چھُ اورَے پٮ۪وان اَنُن۔ کوٚرمَے نا فون، اورَے اَن تہٕ۔ یورَے چھِ أمِس سیُن اَنُن مگر۔ ہے گایز، السلام علیکم ورحمۃ اللہ۔ I hope کہِ جِگر میٖن آسَن سٲری ٹھیٖک۔ تُہۍ ٲسِو سونٛچان راسِک کوٚت درٛاو؟ بہٕ درٛاوُس آز سرینگر، یعنی سمارٹ سٹی۔ فی الحال چھُس بہٕ وٕنہِ گری، بہٕ چھُس وٕنکیٚنَس سٹاپَس پٮ۪ٹھ گاڑِ پرٛاران، وٕنہِ چھِنہٕ گٲڑی یِوان۔ تو کرو آزُک ولاگ سٹارٹ۔ فی الحال ووتُس بہٕ مین ٹاوُن کپوارہ، تُہۍ ہیٚکِو وٕچھِتھ۔ تو ییٚتہِ چھِ مےٚ بیٚکِس گاڑِ کھسُن، یعنی سرینگر کُن۔ ییٚتہِ سَمکھیو مےٚ بیٛاکھ برادر اکھ، توقیٖر بھائی۔ تو توقیٖر بھائی آو مےٚ یوٚتَتھ تام سۭتۍ۔ فی الحال ووتُس بہٕ سرینگر، یعنی سمارٹ سٹی۔ تۄہہِ ہاوو بہٕ بیک وِو تہِ۔ ییٚتہِ پٮ۪ٹھ چھُ مےٚ گژھُن ہٲروَن۔ تو بہٕ چھُس وٕنکیٚنَس بیٹری آٹوَس منٛز۔ بھائی، آپ کا نام کیا ہے؟ میر عاشق۔ میر عاشق کہاں سے؟ کپوارہ۔ یہِ چھُ مےٚ پننہِ ڈسٹرکُک، یہِ چھُ ییٚتہِ بیٹری آٹو چلاوان۔ کتنا ٹائم ہوا آپ کو یہاں؟ 3 مہینے ہو گئے۔ 3 مہینے۔ کٲشُر چھا ژےٚ سمجھ یِوان کِنہٕ؟ نہ، نہ۔ یہِ چھُ ٹنٛگڈار ایکچُولی روزان۔ سُہ چھُ کپوارہ پٮ۪ٹھ واریاہ دوٗر، تقریٖباً چھُ 150 کِلوٗمیٖٹر۔ ییٚتہِ ترٛٲوِکھ نہٕ اَسہِ برٛونٛہہ کینٛہہ، ووٚنُکھ ییٚتہِ پٮ۪ٹھ نیٖرِو پیدل، کیٛازِکہِ G20چ میٖٹِنٛگ چھِ چلان۔ تو ووٚنُکھ اَپٲرۍ چھِ VIP zone, تُہۍ نیٖرِو پیدل۔ فی الحال چھُس بہٕ پَکان پیدل، تُہۍ ہیٚکِو وٕچھِتھ۔ تو فی الحال چھُس بہٕ پَکان برٛونٛہہ کُن، گٲڑۍ چھِنہٕ بَنٲنی۔ کہاں؟ باہر ऊपर बादल है। یہ پھر جا رہے ہیں۔ دیکھو، دیکھو کتنا ویو کیسا آتا ہے۔ مشین لگائی۔ اس کے پیچھے میں نے گھسا دیا تھا اسے۔ چیکنگ والی نہیں ہے۔ تو ییٚتٮ۪تھ تام لوٚگ مےٚ واریاہ ٹایم۔ شالمور ووتُس بہٕ، شاہوٗ بھائی آو مےٚ یور۔ شاہوٗ بھائی سَمکھیٛاے کیٛاہ؟ ژٕ کیٛاہ چھُکھ وَنان شاہوٗ بھائی؟ سَمکھیوس نہٕ کینٛہہ، بہٕ اوسُس ییٚتی أمِس پیٛاران، مےٚ گوٚو ییٚتٮ۪ن 2 گٲنٛٹہٕ پیٛاران۔ 2 گٲنٛٹہٕ گوٚے ژےٚ پیٛاران؟ مےٚ لوٚگ نہٕ تیوٗت ٹایم کینٛہہ، اَتہِ اوس ٹریفک جام، کیٛازِکہِ G20کۍ ممبر چھِ یور آمٕتۍ۔ اَمے موٗجوٗب بہٕ دَپو تۄہہِ اَمِچ دٔلیٖل کیٛاہ چھِ۔ وَن ژٕ۔ G20کۍ نفر چھِ آمٕتۍ یور، تِم چھِ آمٕتۍ سرینگر وٕنکیٚس۔ اَمے چیٖز موٗجوٗب گٔے أمِس پرٛابلِم یِنَس سۭتۍ۔ یِنہٕ سۭتۍ کیٛاہ پرٛابلِم گٔے أمِس؟ اَتہِ اوس ٹریفک جام سٲرسٕے، اَتہِ چھُ بنٛد کوٚرمُت۔ پتہٕ چھُکھ اکھ سایڈ درگاہ تھوٚومُت یَلہٕ، تَپٲرۍ چھُ جام، اَمے چیٖز موٗجوٗب گٔے أمِس پرٛابلِم۔ پرٛابلِم۔ واریاہ تھوٚکُس تہِ بہٕ، تو پَکو نِہُنٛد یار، بۄچھِ لٔج۔ بہٕ شاہوٗن کُن پَکان۔ شاہوٗ، اَسہِ کوٗتاہ ٹایم لَگہِ ییٚتہِ پٮ۪ٹھ؟ ییٚتہِ پٮ۪ٹھ لَگَن اَسہِ 3 مِنَٹ۔ 3 مِنَٹ ٹوٹل؟ آ۔ ییٚتہِ چھِ تۄہہِ ییٚتہِ کیٛاہ رٮ۪واج چھِ؟ ییٚتہِ چھِ تۄہہِ ییٚتہِ کیٛاہ چھِ سرینگرَس منٛز رٮ۪واج؟ رٮ۪واج کیٛاہ چھِ؟ یور اگر پوٚژھ یی نا دوٗریُک، تٔمِس چھُ اورَے پٮ۪وان اَنُن۔ کوٚرمَے نا فون، اورَے اَن تہٕ۔ یورَے چھِ أمِس سیُن اَنُن، مگر مہمانَس پٮ۪وان اَنُن، ہا؟ آ، پَکان رَٹے نہٕ کۄکَر کِلوٗ زٕ ژور، بیٚیہِ رَٹے ماز۔ پَزی ہا، پَزی، تیٚلہِ نیرٕ بہٕ واپَس۔ تیٚلہِ نیرٕ بہٕ واپَس۔ واپَس کیٛازِ نیرَکھ؟ پَکھ وۄنۍ، رَٹ وۄنۍ جلدی۔ یہِ چھا پَزی یار ییٚتہِ رِواج، یِتھ پٲٹھۍ پٔژھِس پٮ۪وان اورَے مہمانَس سیُن اَنُن؟ وٕنکیٚس ووتُس بہٕ شاہوٗ بھایَن، چاے تہِ مۄکلو چٮ۪تھ۔ شاہوٗ بھائی چھِ کیٛاہ؟ شاہوٗ بھائی کیٛاہ چھُ وَنان؟ شاہوٗ بھائی تہِ اوس وِلاگ کَران سٹارٹ، أمۍ سٕنٛدِس فونَس چھِ یِوان کالٹی زبردست۔ یہِ اوس مےٚ یِہوٚے کالٹی ہاوان، وَنان میٛٲنِس فونَس چھِ زبردست کالٹی یِوان، کیٛازِکہِ أمِس چھُ I phone. اِنشاء اللہ تُہۍ کٔرِو سپورٹ، اِنشاء اللہ اَنہٕ بہٕ تہِ جلدی I phone. تو شاہوٗ بھائی، ژٕ کیٛاہ چھُکھ وَنان، وۄنۍ کیٛاہ چھُ کَرُن یار؟ بہٕ چھُس وَنان، أسۍ گژھو کوٚت؟ وٕنکیٚس نیرو أسۍ سرینگر تۄہہِ تہِ چھُسو وَنان، تۄہہِ تہِ چھُسو وَنان۔ أمِس چھُ یِوان بیٛاکھ فون، یہِ چھُ اَتھ پٮ۪ٹھ پَنُن وِلاگ کَران سٹارٹ، یِوان چھُ میون وِلاگ چَلان۔ تو ژٕ کیٛاہ چھُکھ وَنان، وۄنۍ کوٚت چھِ اَسہِ وٕنکیٚس نیرُن؟ سمارٹ سٹی، یور لال چوک کُن گژھو۔ تَتہِ وٕچھو کیٛاہ دٔلیٖل۔ أسۍ بَناوو وِلاگ اَکھ، تٔتھۍ سۭتۍ تھاوو أسۍ۔ باقٕے مےٚ چھُ اُمید تۄہہِ آسیو آزُک وِلاگ پَسنٛد آمُت۔ اگر پَسنٛد آسیو آمُت، بٲے سُنٛد فیس بُک پیج کَرُن فالو، یوٗٹیوٗب چَنَل یَتھ زَن آسہِ کٲشُر وِلاگر، سُہ کَرٕنۍ سَبسکرایب۔ وۄنۍ دِیِو مےٚ اِجازت، خدا حافظ۔